بچو، السلام علیکم۔ آز چھُ اَسہِ سبق پَرُن ریڈ کراس سوسایٹی۔ اوترٕ پوٚر اَمیُک اکھ حصہٕ، آز چھُ پَرُن دوٚیِم حصہٕ۔ ریڈ کراس تنظیٖمہِ ہٕنٛدۍ چھِ کینٛہہ خاص اصوٗل، مثالے اِنسٲنی قدرن رٲچھ کرٕنۍ، عالمی سطحس پٮ۪ٹھ تمام لوٗکن منٛز بٲے بندُت پٲدٕ کرُن، اِنسان سٕنٛدِس زُوَس تہٕ صحتس بچٲوِتھ عزت کرُن، اِنسانن ہٕنٛدۍ دُکھ کم کرٕنۍ، مذہب کِس، زٲژ ہٕنٛدِس تہٕ سیاست کِس ناوس پٮ۪ٹھ اِنسانن درمیان بیوٚن نہٕ ورتاوُن، پرٛٮ۪تھ انمان غٲر جٲنِبدٲری ورتاوٕنۍ۔ اوے روٗز نہٕ ریڈ کراس سوسایٹی ہٕنٛز کٲم چھۄکہٕ لدن دود دوا کرنس تامٕے محدوٗد۔ وۄنۍ چھِ یہِ تنظیٖم محتاجن، غریٖبن تہٕ جسمس منٛز کانٛہہ نُقُص آسن والٮ۪ن لوٗکن تہِ مدد کران۔ بُنِل سٔہلابن، نار وٲرۍداتن، طوٗفانن تہٕ باقی مُصیٖبتن منٛز ہٮ۪نہٕ آمتٮ۪ن لوٗکن ہٕنٛز بحٲلی تہٕ بجٲیی باپتھ چھِ یہِ تنظیٖم پرٛٮ۪تھ ساتہٕ تیار روزان تہٕ تِمن اِمداد واتناوان۔ ہندوستانس منٛز آیہِ ریڈ کراس سوسایٹی 1920 عیسوی منٛز وجوٗدس۔ سٲرسٕے مُلکس منٛز چھِ اَمِکۍ 640 شاخ کٲم کران۔ سٲنِس ریاستس منٛز تہِ آے اَمِچ شاخ 1947 عیسوی منٛز قٲیِم کرنہٕ۔ اَمیُک صدر دفتر چھُ ریڈ کراس روڈ، سرینگرٕ۔ اَمیُک صدر چھُ ریاستُک گورنر تہٕ نٲیِب صدر وزیٖر اعلیٰ آسان۔ ستھ سرکٲرۍ افسر تہٕ ستھ معتبر غٲر سرکٲرۍ نفر چھِ اَمِکۍ ممبر آسان۔ اکھ اعزازی جنرل سیکرٹری چھِ یِمو ممبرو منٛز ژارنہٕ یِوان۔ ضلعہٕ صدر مقامن پٮ۪ٹھ تہِ چھِ یِتھے پٲٹھۍ ریڈ کراس کمیٹی موجوٗد، یِم پرٛٮ۪تھ ساتہٕ لُکن ہٕنٛز خدمت تہٕ اِمداد باپتھ تیار آسان چھِ۔ وۄنۍ چھِ سکوٗل شُرٮ۪ن منٛز محتاجن مدد کرنہٕ کِس، ماے محبت ورتاونہٕ کِس تہٕ اکھ أکۍ سٕنٛدِس دُکھس دٲدِس منٛز شریٖک سپدن کِس جذبس پوچھر دِنہٕ باپتھ واریاہن سکوٗلن منٛز تہِ ریڈ کراس کمیٹی بناونہٕ آمٕژ۔ ریڈ کراس سوسایٹی، ریڈ کراس تنظیٖم ہٕنٛدۍ چھِ کینٛہہ خاص اصوٗل۔ ریڈ کراس تنظیٖم ہٕنٛدۍ چھِ کینٛہہ خاص اصوٗل، مثالے اِنسٲنی قدرن، عالمی سطحس پٮ۪ٹھ لُکن منٛز بٲے بندُت پٲدٕ کرُن، اِنسٲنی قدرن چھِ رٲچھ کرٕنۍ، عالمی سطحس پٮ۪ٹھ چھِ، عالمی لیولہِ پٮ۪ٹھ، دُنیٲیی لیولہِ پٮ۪ٹھ چھِ لُکن منٛز پانہٕ ؤنۍ بٲے بندُت پٲدٕ کرُن، اکھ أکِس سۭتۍ یِم رلاوٕنۍ، اِنسان سٕنٛدِس زُوَس تہٕ صحتس بچٲوِتھ عزت کرُن، اِنسان سُنٛد زُو بچاوُن تہٕ بیٚیہِ یِہنٛدِس صحتس کرُن پتہٕ عزت، اِنسانن ہٕنٛدۍ دُکھ کم کرٕنۍ، اِنسانن ہٕنٛدۍ دُکھ کم کرٕنۍ، مذہب کِس، زٲژ ہٕنٛدِس تہٕ سیاست کِس ناوس پٮ۪ٹھ اِنسانن درمیان بیوٚن نہٕ ورتاوُن۔ مذہبس پٮ۪ٹھ یا زٲژ ہٕنٛدِس، کانٛہہ چھُ اَکہِ زٲژ ہُنٛد، کانٛہہ چھُ بیٚکہِ زٲژ ہُنٛد، یا کانٛہہ چھُ مُسلمان، کانٛہہ چھُ ہِندوٗ، اَتھ پٮ۪ٹھ نہٕ یِم لوٗکھ اکھ أکِس نِش بیوٚن تھاوٕنۍ کینٛہہ، ورتاوُن بیوٚن، ہُہ چھُ ہُمہِ زٲژ ہُنٛد یا یہِ چھُ ییٚمہِ زٲژ ہُنٛد، سُہ نہٕ، تہِ نہٕ سونٛچُن کینٛہہ۔ یِم چھِ پرٛٮ۪تھ اَنمان چھِ یہِ کران پرٛٮ۪تھ أکِس سۭتۍ سُے کٲم، یہِ أکِس اِنسانَس سۭتۍ کَرِ، تی چھِ أمِس کَرُن بیٚکِس سۭتۍ، تی چھِ أمِس سوسایٹی ہٕنٛز کٲم چھِ سُے پرٛٮ۪تھ اَنمان غٲر جٲنِبدٲری ورتاوٕنۍ۔ اَوَے روٗز نہٕ ریڈ کراس سوسایٹی ہٕنٛز کٲم چھۄکہٕ لدن دوا دوٗد کرنَس تامٕے محدوٗد۔ تَوَے روٗز نہٕ اَمِچ کٲم أتھۍ تانٮ۪تھ کِہیٖنۍ، زخمہٕ یہِ نٔے کَرِ ہے دوٗد دوا، یِمنٕے اَنہِ ہے دوا، یِمنٕے کَرِ ہے مدد۔ یہِ روٗز نہٕ أتھۍ تام یہِ کٲم کینٛہہ۔ وۄنۍ چھِ یہِ تنظیٖم محتاجن، غریٖبن تہٕ جسمن منٛز کانٛہہ نُقُص آسن والٮ۪ن لُکن تہِ مدد کران۔ وۄنۍ چھِ یہِ کران کٲم، یہِ تنظیٖم غریٖبن، محتاجن، بیٚیہِ یِمن جسمس منٛز کینٛہہ نرِ زنٛگہِ آسہِ کانٛہہ نُقُص، أچھ آسہِ کانٛہہ نُقُص، یہِ چھِ وۄنۍ تِمن تہِ کران مدد۔ بُنلٮ۪ن، سٔہلابن، نار وٲرۍداتن، طوٗفان تہٕ باقی مُصیٖبتن منٛز ہٮ۪نہٕ آمتٮ۪ن لوٗکن ہٕنٛز بحٲلی تہٕ بجٲیی باپتھ چھِ یہِ تنظیٖم پرٛٮ۪تھ ساتہٕ تیار روزان۔ اگر کُنہِ جایہِ بُنیُل گژھِ یا نار ہیٚیہِ یا طوٗفان یی یا کانٛہہ مُصیٖبت یی، تِہنٛدِ خٲطرٕ تہِ چھِ کران یہِ، تِمن جاین تہِ چھِ یِم نَیہِ سرٕ کران پتہٕ بحٲلی تہٕ بجٲیی، نَیہِ سرٕ کران سُے پرٛٲنۍ حالت اَنان برابر یا آباد کران تِم جایہِ۔ پتہٕ تَمہِ خٲطرٕ تہِ چھِ یہِ کٲم کران، یہِ تنظیٖم پرٛٮ۪تھ ساتہٕ روزان تَمہِ خٲطرٕ تہِ تیار تہٕ تِمن مدد واتناوان، تِمن واتناوان مدد۔ ہندوستانس منٛز آیہِ ریڈ کراس سوسایٹی 1920 عیسوی منٛز وجوٗدس۔ ہندوستانس منٛز کر بنٲوٕکھ یہِ ریڈ کراس سوسایٹی؟ 1920س منٛز۔ سٲرسٕے مُلکَس منٛز چھِ اَمِکۍ 640 شاخ کٲم کران۔ سٲرسٕے مُلکَس منٛز، سٲرسٕے ہِندُستانَس منٛز چھِ اَمِکۍ کٔژ شاخ کران کٲم؟ 640۔ سٲنِس رِیاستَس منٛز تہِ آے اَمِکۍ شاخ 1947 عیٖسویَس منٛز قٲیِم کرنہٕ۔ یَتھ رِیاستَس منٛز تہِ، جموں کشمیٖرَس منٛز تہِ چھِ اَمِچ شاخ کر بَنیمٕژ؟ 1947س منٛز۔ اَمیُک صدر دفتر چھُ ریڈ کراس روڈ، سرینگر۔ اَمیُک دفتر کَتہِ چھُ؟ ریڈ کراس روڈ، سرینگرٕ۔ اَمیُک صدر چھُ رِیاستُک گورنر تہٕ نٲیِبہِ صدر ؤزیٖرِ اعلیٰ آسان۔ اَمیُک صدر چھُ آسان یُس رِیاستَس منٛز گورنر چھُ آسان تہٕ نٲیِبہِ صدر چھُس آسان تَمیُک ؤزیٖرِ اعلیٰ۔ ستھ سرکٲرۍ افسر تہٕ ستھ معتبر غٲر سرکٲرۍ نفر چھِ اَمِکۍ ممبر آسان۔ ستھ آسان چھِ سرکٲرۍ نفر، سرکٲرۍ افسر، تہٕ ستھ چھِ آسان، تِم چھِنہٕ آسان سرکٲرۍ کینٛہہ، تِم چھِ آسان سِول نفر، تِم چھِ آسان اَمِکۍ ممبر۔ اکھ اعزازی جنرل سیکرٹری چھِ یِمو ممبرو منٛز ژارنہٕ یِوان۔ اکھ نفر چھُ یِوان یِمو منٛز ژارنہٕ، یَس تھاوان چھِ جنرل سیکرٹری۔ ضلعی صدر مُقامن پٮ۪ٹھ تہِ چھِ یِتھَے پٲٹھۍ ریڈ کراس کمیٹی موٗجوٗد۔ ضلعی صدر مُقامن پٮ۪ٹھ تہِ چھِ یِتھَے پٲٹھۍ ریڈ کراس سوسایٹی موٗجوٗد، یِتھ پٲٹھۍ باقین جاین چھِ۔ یِم پرٛٮ۪تھ ساتہٕ لُکن ہٕنٛدۍ خدمت تہٕ اِمداد باپتھ تیار آسان چھِ۔ یِم چھِ آسان پرٛٮ۪تھ ساتہٕ لُکن ہٕنٛدِ مددٕ خٲطرٕ تیار۔ وۄنۍ چھِ سکوٗل شُرٮ۪ن منٛز محتاجن مدد کرنہٕ کِس، ماے محبت ورتاونہٕ کِس تہٕ اکھ أکۍ سٕنٛدِس دُکھس دٲدِس منٛز شریٖک سپدن کِس جذبس پوچھر دِنہٕ باپتھ واریاہن سکوٗلن منٛز تہِ ریڈ کراس کمیٹی بناونہٕ آمٕژ۔ وۄنۍ چھِ آمٕژ واریاہن سکوٗلن منٛز تہِ یہِ کمیٹی بناونہٕ۔ کَمہِ خٲطرٕ؟ محتاجن مدد کرنہٕ خٲطرٕ، اکھ أکِس سۭتۍ ماے محبت واتناونہٕ خٲطرٕ، پننہِ کٲنٛسہِ ہٕنٛدِس دُکھس دٲدِس منٛز شریٖک گژھنہٕ خٲطرٕ۔ تَمہِ خٲطرٕ چھِ آمٕژ وۄنۍ سکوٗلن منٛز تہِ یہِ کمیٹی بناونہٕ۔ باقی وسلام۔